کانٛہہ چھُ کران خودکشی، تٔمۍ کھیوٚو زہر، تٔمۍ کھیوٚو زہر۔ دپان أمِس اوس ازلے لیکھِتھ تہٕ وۄنۍ کیٛاہ، أمِس اوس مُقدرس تھوٚمُت اللہ تعالیٰ ہن لیکھِتھ لوحِ محفوٗظس، أمِس کُس خطا وۄنۍ؟ یہِ چھا سوال کِنہٕ کِہیٖنۍ نہٕ؟ امیُک جواب بوٗزِو۔ تقدیٖر گوٚو نہٕ حُکمِ الٰہی کینٛہہ۔ خۄدا صٲبن لیوٚکھ نہٕ یہِ کینٛہہ کہِ یہِ کرِ ژوٗر، أمِس پیٚیہِ کرٕنۍ۔ نہ، نہ یارو۔ بلکہِ سُہ چھُ عالم الغیب، تٔمِس ٲس تمام پتہ۔ خۄدا صٲبس ٲس پَے، بہٕ دِمہٕ انسانس اختیار، سُہ کرِ یہِ اختیار غلط استعمال۔ خۄدا صٲبس ٲس نا سٲرٕے پتہ؟ یہِ اللہ تعالیٰ ہس علمس منٛز اوس، تی لیوٚکھ اللہ تعالیٰ ہن لوحِ محفوٗظس۔ کیٛاہ لیوٚکھُن؟ خۄدا صٲبس ٲس پَے، أمِس انسانس دِمہٕ بہٕ اختیار، ژٕ کھٮ۪کھا زہر کِنہٕ کِہیٖنۍ کھٮ۪کھ نہٕ، دۄنوَے وَتہٕ چھے۔ کھٮ۪کھا زہر کِنہٕ کِہیٖنۍ؟ زہر کھٮ۪کھ، یہِ چھے خودکشی، جہنمس منٛز گژھکھ، عذاب یی۔ اگر نَے کِہیٖنۍ کھٮ۪کھ، صبر کر، خۄدا صٲب دِیی اجرِ عظیٖم۔ کھٮ۪کھا نہ کھٮ۪کھا؟ یہِ ووٚتھ أمۍ کھیوٚو۔ خۄدا صٲبس ٲس گۄڈٕنیتھٕے پَے، تٔمۍ لیوٚکھ سُے لوحِ محفوٗظس منٛز۔ تٔمۍ لیوٚکھ ازلے لوحِ محفوٗظس منٛز۔ گوٚو أمۍ کٔر عمل پننہِ اختیار، سُے لیوٚکھ اللہ تعالیٰ ہن تقدیٖرس۔ وۄنۍ ما کوٚر پروردگارن ظُلم؟